یہ ویڈیو بنو مےٚ اَمہِ غرضہٕ خٲطرٕ کہِ مےٚ چھُ اکھ موبایل فون اوٚنمُت یُس بہٕ وٕچھُن چھُس یژھان. میون پان تہِ وٕچھَن, پنٛنٮ۪ن دوستَن تہِ ہاو, اور بیٚیہِ وٕچھو یہِ موبایل فون کیُتھ چھُ, تۄہہِ کیُتھ باسیٚو تُہۍ لیکھزیو کمنٹن منٛز, اور مےٚ ؤنۍ زیو ضروٗر کہِ یہِ موبایل چھُ اَصٕل کِنہٕ نہ. چینل کٔرزیو سبسکرایب, لایک اور شیر ضروٗری. یہِ گوٚو ریڈمی 10s. تھاوُن ڈَبہٕ گۄڈٕ چَکُن. أتی گوٚو موبایل فون. پَتہٕ أسۍ موبایل فون وٕچھو أسۍ, پَتہٕ گۄڈٕ دِمو نظر یَتھ ڈَبَس منٛز کیٛاہ چھُ أنٛدرٕ کِنۍ. تہٕ یہِ گوٚو اَمِچ گایِڈ. یہِ گوٚو اَمیُک شاید بیک کَوَر, واریاہ اَصٕل, زَبردَس. اَتھ دِیِو نظر, تھاوَو ییٚتٮ۪س. اور یہِ گوٚو اَمیُک چارجَر. یہِ گوٚو چارجِز لیٖڈ. ژُہٲٹھ میگا پِکسَل کیمرا, الٹرا وایڈ اینڈ میکرو لینٕز, فُل ایچ ڈی ایمولڈ ڈاٹ ڈِسپٕلے, کورنِنٛگ تہٕ گوریلا گِلاس وَجہِ, اور جی نایِن میٖڈیا ٹیک ہیلیو G95 چھُ پرٛوسٮ۪سَر, 5000 ایم اے ایچ ٹایپ بیٹری, 33 واٹ فاسٹ چارجِنٛگ, ریم چھِ 6 GB اور رام چھَس 128. تہٕ وۄنۍ دِمو أسۍ موبایلَس نظر. گوٚو موبایل فون, موبایل فون. یہِ گوٚو کیمرا بیک, یہِ گوٚو سایڈ, چیک, ڈَبٕل سپیٖکَر. یہِ گوٚو اِیَر فون. یہِ گوٚو سِم مایکروفون, یعنی میموری کارڈ ٹرٛالی ایس ایس ڈی یَتھ وَنان چھِ. یہِ گوٚو موبایل اوٚپُن کَرُن. یہِ گوٚو ریڈمی. اَمیُک یُس پرٛایِس چھُ لگ بگ 1.5-2 ساس تام چھُ اَمیُک پرٛایِس مِلان بازرَس منٛز تہِ اور آن لاین تہِ. اَتھ چھِ زٕ قٕسٕم, اَکھ چھُ یِوان اَتھ شاید 1.4-1.5 ساس کیٛاہ تھام, سُہ چھُ 4-6 ساس, اور یہِ چھُ 6128 یُس 1.5 ساس رۄپیہِ چھُ. یہِ گوٚو اَمیُک کیمرا 64 میگا پِکسَل, زَبردَس. اور یہِ گوٚو اَمیُک فرٛنٛٹ کیمرا, زَبردَس. اِنشاء اللہ یُس بیٛاکھ ویٖڈیو سُہ بَناوو أسۍ اَمی سۭتۍ. أکیٛاہ وٕچھتو, 6 GB ریم اور سی پی یوٗ چھُ اوکٹا کور میکٕس 2.05 GHZ, گٔے اِنٹٔرنَل سٹوریج 128, یعنی کہِ اَکھ بوٚڑ اَصٕل موبایل, بہتریٖن.